پُلٹِکل ریلی پتہٕ پتہٕ۔ گٔژھتن کٲنٛسہِ سَکھ، بہٕ کیٛاہ کَرٕ اَتھ؟ یہِ کَتھ چھَنا وَنٕنۍ مےٚ ضروٗری؟ بہٕ کیٛاہ کَرٕ اَتھ؟ یہِ چھَنا وَنٕنۍ ییٚتٮ۪ن؟ ییٚلہِ نہٕ بہٕ یہِ وَنہٕ، تیٚلہِ کیٛاہ وَنہٕ؟ یہِ چھُنا گۄناہ کِنہٕ یہِ چھُنہٕ گۄناہ؟ ییٚلہِ شرعی کانٛہہ جلوٗس آسہِ، تَتٮ۪ن تہِ چھِ أسۍ وَنان، نہ، یہِ خاتوٗن نیٖرِن اَمہِ حِسابہٕ، بہتر گوٚو اور مہٕ نیٖرِن، بہتر گوٚو یَپٲرۍ نیٖرِن، بہتر گوٚو یِتھ پٲٹھۍ مہٕ کٔرِن۔ ییٚلہِ وۄنۍ سیٲسی جلسہٕ آسہِ، پَتہٕ نیرِ ہا یِہوٚے عورت نٮ۪بر تہٕ پَتہٕ کَرِ ہا ڈِسکو، پَتہٕ پیٚیہِ ہا سُہ آسہِ ہا سُہ گَرُک زیُٹھ، سُہ تٔمِس چھا غٲرت أتی؟ سُہ موٗد نا وُنہِ؟ زِندَے چھا؟ زِندَے چھا سُہ؟ سُہ موٗد نا منٛدچھان منٛدچھان؟ پَتہٕ نہٕ أمِس زَنہِ بیٚیہِ گَرٕ یُن واپَس۔ أمۍ سٕنٛدِ غٲرتُک جنازٕ درٛاو، یہِ مۄکلیو، یہِ موٗد۔ فِنِش، ختم۔ تٔمۍ مٲلۍ کون ووٚن تٔمِس کورِ کہِ تٔمِس کیٛازِ پیوٚو نہٕ تٔمِس مٲلِس بُتھ ؤسِتھ؟ سُہ وَنہِ تٔمِس کورِ، "ژٕ کیٛازِ چھَکھ ڈِسکو کران نامحرمَن منٛز؟" ییٚلہِ اگر دیٖنَس کُنہِ تہِ جایہِ اَدلہٕ بدلہٕ گژھِ، اَسہِ چھَنا کَتھ کَرٕنۍ تَتھ مُتعلِق کِنہٕ چھَنہٕ کَرٕنۍ کَتھ؟ کَتھ چھِ کَرٕنۍ، کیٛازِ کَرو نہٕ؟ یِمو ما ووٚن کٲنٛسہِ تُہۍ کٔرِو ڈِسکو؟ اگر کٲنٛسہِ سیاسی رہنُماہن ووٚنمُت آسہِ ہا، "تُہۍ نیٖرزیو، تُہۍ کٔرۍزیو مےٚ پتہٕ پتہٕ ڈِسکو"، تیٚلہِ اوس خطا کار سیٲسی رہنُما۔ تِمو تہِ ووٚنُے نہٕ۔ یِم درٛاے پانے۔ پانے درٛاے۔ مول تہِ چھُنہٕ رُکاوان، موج تہِ چھَنہٕ رُکاوٲنی۔ اَتھ چھِ غرض گژھِ پَرُن، اِسلامُک جنازٕ درٛاو، اَتہِ چھُ حیا تہٕ شرم مۄکلیومُت، یِم چھِنہٕ مُسلمان کینٛہہ۔ کَتہِ چھِ؟ اَتہِ حیٲیی چھُنہٕ۔ الاسلام عریان۔ اسلام چھُ تیٖتِس کالس عریانے، فلباسہ الحیا، امیُک لباس چھُ حیا۔ یِہوٚے لباس چھِ أسۍ بۄن والان۔ تَمہِ وِزِ چھِ اَسہِ خبر اَسہِ کیٛاہ گژھان، تَمہِ وِزِ پچہِ گنٛڈان أچھن تہٕ زینہِ، اَسہِ گژھان دیٖن سورُے مٔشتٕے۔ ییٚمہِ وِزِ اَسہِ ژرِ پوٚپ کٔرِتھ نیرُن آسہِ سانٮ۪ن مستوٗراتن، اَسہِ گژھان دیٖنٕے مٔشِتھ، خبر کیٛازِ، یہِ کیٛاہ گوٚمُت اَسہِ؟ اَسہِ کیٛازِ دیٖن گژھان اَمہِ وِزِ مٔشِتھ؟ اَسہِ کیٛازِ گژھان دیٖن مٔشتٕے؟ اَسہِ کیٛاہ گوٚو یہِ؟ اَسہِ کیٛازِ دیٖن یِہوٚے زیٚوِ پٮ۪ٹھٕے یوت؟ اَسہِ کیٛازِ بۄن ووٚتھمُتُے ضایہِ؟ اَسہِ کیٛاہ گوٚمُت یہِ؟ یِتھ پٲٹھۍ وَدہو کُنہِ دۄہ۔ اَسہِ کیٛاہ گوٚمُت یہِ؟ اَسہِ کیٛازِ گژھان سیٲسی جلوسن پتہٕ پتہٕ سورُے مٔشِتھ، دیٖن، ایٖمان، حضرت زینب ہُنٛد ناو تہِ گژھان مٔشتٕے؟ کیٛازِ؟ اَسہِ کیٛاہ گوٚو کیٛاہ یہِ؟ بیٛاکھ کَتھ، اَمے نیٖٹ کہِ حوالہٕ وَنہٕ بہٕ۔ سُہ گوٚو یِم طٲلبہِ علم ییٚتہِ پاس درٛایہِ، تِم درٛاے پاس۔ ٹھیٖک چھُ۔ استقبال کوٚروٕ تۄہہِ صحیح، مگر اکھ چیٖز اوس اتھ منٛز غلط۔ سُہ گوٚو یُس تۄہہِ یہِ ناموٗس پنُن نٮ۪بر اوسوٕ کوٚڑمُت۔ یہِ چھُنہٕ صحیح۔ کُنہِ تہِ حالتس منٛز چھُنہٕ یہِ صحیح۔ حالانکہ مےٚ ٲس کٔرمٕژ گُزٲرِش اَمہِ برونٛٹھٕے کہِ یِم گوٚژھ نہٕ زنان گٔژھ نہٕ کانٛہہ سرٹِفکیٹ۔ جذبات چھِ پننہِ جایہِ، بہٕ چھُس یِمن ماجن بیٚنٮ۪ن ہُنٛد شُکُر گُزار۔ یِمن تہِ چھُ یِہوٚے دیٖنی محبت، نتہٕ کیٛاہ چھُ؟ بہٕ نہ چھُس یِمن نیٚچوُے، نہ چھُسکھ بویی، نہ چھُس کِہیٖنۍ، یِہوٚے۔ مگر بالآخرے اَسہِ چھِ دیٖن کینٛہہ ڈایریکشنز دِوان۔ خبر کیٛاہ تہِ گژھِ، ناموٗس گژھِ نہٕ نٮ۪بر کھسُن کینٛہہ۔ یِمن پزیو تۄہہِ جاے اکھ تھاوٕنۍ، ییٚتنَس بیٚہن۔ یہِ چھُ اکھ چیٖز، ییٚلہِ نٮ۪بر چھُ گژھان، نیٚبرِم چھِ پتہٕ اَتھ بدل پٲٹھۍ معنی کڑان۔ بالآخرے یِم چھِ بیٚنہِ، یِم چھِ ماجہِ۔ کانٛہہ غٲرت مند بوے، کانٛہہ غٲرت مند مول، کانٛہہ غٲرت مند خاندار یژھِ نہٕ کہِ میٲنِس ناموٗسس سۭتۍ گژھِ نیٚبرٕ کانٛہہ چیٖز۔ کُس تہِ یی، بہٕ چھُس اتھ سۭتۍ، بہٕ چھُس پرٛٮ۪تھ کُنہِ جایہِ وَنان، کُس تہِ یی، ناموٗس پنُن چھُنہٕ نٮ۪بر کڑُن۔ أسۍ چھِنہٕ، تُہۍ چھِو وَنان عزادٲری منٛز چھِ یِمن تھاوان أسۍ الگ، ییٚلہِ کہِ سۄ سید الشہداء سٕنٛز، مےٚ سا زنان بِہِن الگ، مرد بِہِن الگ۔ وۄنۍ آو کانٛہہ مثلاً عٲلِما، کانٛہہ مثلاً لیٖڈرا، أمِس خٲطرٕ کیٛازِ نیرن یِم نٮ۪بر؟ ییٚلہِ امام حسینس خٲطرٕ درٛاے، أمِس خٲطرٕ کیٛاہ؟ یُتُے یوت گوٚم تھوڑا، اَمہِ سۭتۍ گوٚو مےٚ یِہوٚے دِل گوٚم کھٹکی۔ مےٚ چھِ کینٛہہ مذہبی فریضہٕ تہِ۔ یہِ کیٛاہ امام بارس؟ مےٚ چھِ مذہبی فریضہٕ تہِ، تِم ہٮ۪کن نہٕ مےٚ شانو پٮ۪ٹھ ؤسِتھ۔ بہٕ اگر وٕچھِ، مثلاً، جناب، جناب، کُنہِ جایہِ چھُ غلط گژھان، مےٚ چھُ یُس مےٚ منصب چھُ، مےٚ چھُ سُہ وَنان، نہ، ژےٚ چھُے وَنُن۔ پتہٕ یِمن خۄش کٔرِن۔ لہذا بہٕ چھُس تاکیٖد کران یِم سانہِ ماجہِ بیٚنہِ، یِم چھِ سون ناموٗس، یِم چھِ فاطمہ زہرا سٕنٛز کنیٖزٕ، یِم گژھن نہٕ یِتھ کٔنۍ ترٛاونہِ بازرَس منٛز کینٛہہ۔ بہٕ وَنہٕ نہٕ یِمن اوس نہٕ پردٕ تہِ کرنہٕ، سۄ جسارت کرنہٕ بہٕ، مگر پھر بھی یِم چھِ ناموٗس سٲنۍ، یِم گژھن، یہِ چھُ واریاہ کینٛہہ۔ تہٕ خۄدا دِنو بہار، خۄدا دیٖن دُنیا کٔرنو آباد، حضرت زہرا روٗزنو رٲضۍ۔ انشاءاللہ۔